السلام علیکم دوستو، أسۍ یِتھ کٔنۍ تُہۍ زانان ٲسِو، أسۍ چھِ کٲشِر کلاکارٕچ ٹیٖم وٕنکیٚنَس سوپور پٮ۪ٹھ 7 کِلوٗمیٖٹر دوٗر بۄمَے گامَس منٛز آمٕتۍ، ییٚتہِ عبدالحمید صٲب بسان چھِ، یُس 2016 پٮ۪ٹھ أکِس خطرناک بٮ۪مارِ منٛز مُبتلا چھِ گٔمٕتۍ۔ یہِ بٮ۪مٲرۍ چھِ ریکٹم کینسر، یَتھ پٮ۪ٹھ أمۍ وٕنیُک تام 18 لَچھ چھِ گٲلمٕتۍ، تہٕ مگر توٚ پَتہٕ چھِنہٕ أمِس وٕنیُک تام سُہ رِکَوری یِوان کِہیٖنۍ، یَتھ منٛز یہِ پَنُن نارمل لایف ہیٚکہِ ہے گُزٲرِتھ۔ أمِس یوٗتاہ گُزار اوس گریلوٗ یا أمۍ سٕنٛدیو سِسٹرو یا أمۍ سٕنٛدیو بایو یوٗتاہ ہیوٚک کٔرِتھ، تِمو کوٚر پَنٕنۍ پٲٹھۍ، مگر توٚ پَتہٕ تہِ چھِنہٕ وۄنۍ أمِس یِوان سُہ نارمل لایف کِہیٖنۍ یا وٕنہِ چھُنہٕ یہِ بٮ۪مٲرۍ ہٮ۪کان دوٗر گٔژھِتھ کِہیٖنۍ۔ تہٕ وٕنکیٚنَس چھُنہٕ أمِس کانٛہہ سہارَے، یہِ کیٛاہ ہیٚکہِ پانَس فٔردَر علاج کٔرِتھ، جب کہِ أمِس چھِ أکِس رٮ۪تَس 5000 ٹُو 10000 لَگان خرچہِ، تہٕ سُہ خرچہِ تہِ چھُنہٕ ہٮ۪کان یہِ بھرپوٗر، مطلب، أمِس چھُنہٕ تَمِچ خرچِچ تہِ وٕنکیٚنَس برابر اور اِنکَم تہِ میلان کِہیٖنۍ۔ مےٚ حظ چھِ ریکٹم کینسر حظ 2016، 28 جنؤری پٮ۪ٹھ حظ گوٚو مےٚ یہِ۔ مےٚ حظ کٔرِکھ آپریشن ترٛےٚ حظ، تھٔرپی 50 حظ، ڈوز 7 حظ۔ مےٚ نہ حظ چھُنہٕ وۄنۍ ایفٲرڈ گژھان یہِ دوا کینٛہہ حظ۔ مےٚ حظ چھِ پٔر منتھ لگان رۄپیہِ ساس 8، 10 حظ۔ مےٚ نہ حظ چھُنہٕ ایفٲرڈ گژھان کینٛہہ، مےٚ نہ حظ چھُنہٕ گرِچ کنڈِشن سُہ کینٛہہ حظ۔ مےٚ حظ چھِ واریاہ مُشکِلات سپدان حظ، مطلب گرِ نہ حظ چھُنہٕ اَسہِ کِہیٖنۍ حظ، ٹوٹل کِہیٖنۍ حظ۔ مےٚ حظ آسہٕ سِسٹر شےٚ حظ، مطلب دۄیو سِسٹرو کوٚڑ مہر تہِ حظ، سۄن تہِ حظ کٕنُکھ، مطلب تِمن اوس تھوڑا سۄن حظ، سُہ تہِ کٕنُکھ۔ کہِ مطلب کہِ یہِ سِسٹر حظ چھِ، تِمن حظ گوٚو تھوڑا، تِمن تہِ حظ گوٚو میانہِ سۭتۍ مُشکِل حظ، واریاہ مُشکِل حظ گوٚو، گرس تہِ حظ گوٚو مُشکِل، تِمن تہِ حظ گوٚو مُشکِل حظ۔ مےٚ حظ چھِ پانہٕ واریاہ مُشکِلات، واریاہ زیادٕ سپدان مُشکِلات حظ۔ بہٕ حظ چھُس نہٕ ہٮ۪کان کٲنٛسہِ ؤنِتھ تہِ نَس کِہیٖنۍ۔ مطلب مےٚ حظ چھِ کران واریاہ مدد حظ، واریاہ کوٚرُکھ تہِ حظ مدد، مگر دۄہے دۄہے کَس حظ وَنہٕ بہٕ، کَس نِش گژھٕ بہٕ دۄہے دۄہے حظ۔ مےٚ حظ چھِ واریاہ مُشکِلات سپدان، یہِ چھِ مےٚ پانَس حظ مُشکِلات۔ مطلب ییٚلہِ مےٚ دَگ چھِ کران، بہٕ چھُس دَپان اَمہِ کھۄتہٕ چھُ موتھٕے بہتر حظ۔ مےٚ چھُ پنٛنِس پانَس یہِ دود حظ، بہٕ کیٛاہ ہٮ۪کہٕ بیٚکِس ؤنِتھ، بہٕ کیٛاہ کھوژٕ بیٚکِس حظ۔ یہِ چھِ وٕنکیٚنَس یِمَن چھِ گَرِچ کنڈِشن وٕنکیٚنَس واریاہ، واریاہ زیادٕ چھِ یِمَن پرابلم وٕنکیٚنَس گَرَس اَندَر۔ یہِ کَرِ پانَس علاج، اِنشاء اللہ یہِ تہِ گِنٛدِ بیٚیہِ اَصٕل پٲٹھۍ، روزِ یہِ تہِ۔ تہٕ اَمہِ خٲطرٕ چھُس بہٕ سارنٕے گُزٲرِش کران، کم زیادٕ کرو سٲری معاونت، تاکہِ ییٚمہِ سٕنٛز زندگی گژھِ بیٚیہِ اَسوٕنۍ گِنٛدوٕنۍ۔ بہٕ حظ چھُس نہٕ ہٮ۪کان کُنہِ جایہِ پانہٕ وٲتِتھ کینٛہہ حظ، مطلب مےٚ چھِ بُزرگ موج حظ، مطلب سُہ چھِ گژھان حظ، مطلب گرو منٛز یا دُکانو پٮ۪ٹھ حظ۔ مےٚ چھِ سُہ واریاہ مُشکِلات گژھان حظ، یا مسجدو پٮ۪ٹھ حظ۔ مطلب مےٚ چھِ لوٗکھ اَسُن تہِ حظ وۄنۍ ترٛاوان۔ یِم چھِ وَنان، أمِس چھُ گوٚمُت وۄنۍ أتھۍ کُن حظ، مگر مےٚ نہ حظ اوس نہٕ یہِ شوق کینٛہہ حظ۔ مطلب بہٕ تہِ کَماوہا پنٛنہِ اَتھٕ حظ، بہٕ تہِ زینہٕ ہا پنٛنہِ اَتھٕ حظ۔ مےٚ نہ حظ چھُنہٕ، مطلب ٹوٹل چھُنہٕ مےٚ ہٮ۪کتھٕے کینٛہہ حظ، نَرٮ۪ن زنٛگَن چھُنہٕ مےٚ ٹوٹل صحتٕے کینٛہہ حظ۔ آف کمیٹی مسجد شریف بانڈپورہ بۄمَے، تِمو تہِ چھِ پَنٕنۍ ییٚتہِ فون نمبر چِٹھۍ أمِس دِژمٕژ، أمِس کٔرِو سا ڈونیشن۔ اگر أسۍ أمۍ سٕنٛدِ اکاؤنٹ نمبرن ڈونیشن کرو، سُہ ایماؤنٹ یُس أسۍ اَتھ نارمل لایفہِ منٛز، نارمل ڈیَس منٛز أسۍ یوٗز کران، خرٕچ کران، اگر ویٖڈیوَس 1 لَچھ وِیو گژھِ، اگر تِم 10 10 رۄپیہِ ڈونیٹ کرن، سُہ روزِ اکھ بوٚڑ بار ایماؤنٹ، ییٚمہِ سۭتۍ یہِ پَنٕنۍ یُس یہِ بٮ۪مٲرۍ ہیٚکہِ، یہِ ہیٚکہِ اِریڈِکیٹ کٔرِتھ، یہِ ہیٚکہِ اِنشاء اللہ سانہِ تُہنٛدِ دُعاے خٲر سۭتۍ ٹھیٖک گٔژھِتھ۔ باقٕے چھِ اَسہِ یِہوٚے اُمید، تُہۍ کٔرِو بھرپوٗر مدد أمِس، ییٚمہِ سۭتۍ یہِ سون بوے، یہِ نوجوان بوے پنٛنہِ نارمل لایفہِ منٛز واپس یِیہِ۔